پیارے بچو، السلام علیکم۔ أسۍ چھِ پٲنٛژمہِ جمٲژ ہُنٛد کشمیٖری پران۔ سبقس چھُ ناو ماحول۔ سارے زُو زٲژ چھِ یَتھ زٔمیٖنَس پٮ۪ٹھ پَنٕنۍ پَنٕنۍ جاے رٔٹِتھ۔ یعنی یِم تہِ زُو زٲژ یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ، یِم چھِ پَنٕنۍ پَنٕنۍ جاے رٔٹِتھ۔ کانٛہہ تہِ زُو ذات چھَنہٕ بٔلۍ یا فضوٗل۔ یِم تہِ زُو زٲژ چھِ زٔمیٖنَس پٮ۪ٹھ، یِمو منٛز چھُنہٕ کانٛہہ تہِ زُو زٲژ یُس فضوٗل آسہِ۔ تمام زُو زٲژ چھِ زِندٕ روزنُک طاقت آفتاب پٮ۪ٹھ حٲصِل کران۔ یعنی تمام زُو زٲژ چھِ زِندٕ روزنُک طاقت آفتاب پٮ۪ٹھ حٲصِل کران۔ یہِ طاقت چھُ سبز کُلٮ۪ن منٛز أژِتھ کُلۍ کھٮ۪ن والٮ۪ن جاناوارن منٛز اَژان۔ یہِ طاقت چھُ سبز کُلٮ۪ن منٛز أژِتھ، یعنی سبز کُلٮ۪ن منٛز چھُ یہِ طاقت اَژان تہٕ پَتہٕ یِم کُلۍ کھٮ۪ن وٲلۍ جاناوار چھِ آسان، پَتہٕ چھِ یِمَن منٛز اَژان۔ سٲری زِندٕ چیٖز چھِ ویٚٹھان، پوٹھان، بَڑان تہٕ مَران۔ یِم سٲری زِندٕ چیٖز چھِ آسان، جاندار چیٖز چھِ آسان، یِم چھِ بٔڑۍ گژھان، ویٚٹھان، پوٹھان تہٕ بیٚیہِ چھِ مَران۔ مٔرِتھ چھِ ہۄژان تہٕ کاربن ڈاے آکسایڈ بیتر گیس بٔنِتھ واپس ماحولَس سۭتۍ رَلان۔ ییٚلہِ یِم مَران چھِ، پَتہٕ چھِ یِم ہۄژان، پَتہٕ چھِ یِم کاربن ڈاے آکسایڈ وغیرہ گیسَن سۭتۍ، کاربن ڈاے آکسایڈ گیس بٔنِتھ واپس ماحولَس سۭتۍ رَلان۔